میٲنۍ مٲلۍ ووٚن، میٲنۍ پیٖرن ووٚن، میٲنۍ مرشدن ووٚن، میٲنۍ درویشن ووٚن، میٲنۍ یارن ووٚن، میٲنۍ دوستن ووٚن، فلٲنۍ ہسا ووٚن۔ پتہٕ بلیوس نہٕ بہٕ کُنے جایہِ، پتہٕ کوٚت گوس بہٕ؟ انا للہ و انا الیہ۔ امام مالک اوس ونان، لا یؤخذ العلم عن اربعة، ژورن انسانن نِش گژھِ نہٕ علم رٹُن کینٛہہ۔ کٔژن انسانن نِش؟ ژورن انسانن نِش۔ کتھ تھٲیزیو یاد گوٚبرۍ میٲنۍ۔ گۄڈٕنیُک، سفیہ یعلن السفہ، یُس بیوقوف آسہِ، ییٚمِس سُنٛد بیوقوفانہٕ کردار تہٕ طرز آسہِ وَدِ، یُس تہِ آسہِ ونان، نہ آسہِ آسمان نٲزِل گوٚمُت، نہ آسہِ کِتابن اندر کُنہِ جایہِ۔ یُس دلیل آسہِ ونان، ونان کیٛاہ چھُ ییٚتھٮ۪نس، تہِ چھو تۄہہِ پانس۔ گوٚبرو، یاد ہسا تھٲیزیو، بیوقوفس نِش گژھِ نہٕ علم رٹُن۔ یُس خبر کیٛاہ آسہِ ونان، نہ چھِ پتہ، امے اتھ کتہِ چھُ گۄڈ، اتھ کتہِ چھُ ہوٚٹ، نہ ہوٚٹ پتہ، نہ گۄڈ پتہ، نہ تِہُر پتہ، ٹوٹل چھنہٕ کِہیٖنۍ پتہ آسان۔ فلٲنۍ ہسا اوس، فستٲنۍ ہسا اوس، تٔمۍ ہسا چھُ ووٚنمُت میٲنِس مٲلِس، میٲنۍ مٲلۍ ہسا چھُ ووٚنمُت میٲنِس بٕڈِ ببس۔ ارے بھائی، یہ نہیں چلے گا۔ میٲنۍ مٲلۍ ووٚن، میٲنۍ پیٖرن ووٚن، میٲنۍ مرشدن ووٚن، میٲنۍ درویشن ووٚن، میٲنۍ یارن ووٚن، میٲنۍ دوستن ووٚن، فلٲنۍ ہسا ووٚن۔ پتہٕ بلیوس نہٕ بہٕ کُنے جایہِ، پتہٕ کوٚت گوس بہٕ؟ انا للہ و انا الیہ۔ بیوقوفس نِش ٲسۍزیو نہٕ علم رٹان۔ نمبر 1۔ ولا من صاحب بدعة يدعو إلى هوى۔ بدعتیس نِش ٲسۍزیو نہٕ علم رٹان، یُس بدعتس کُن بُلاوان آسہِ، پننہِ نفسٲنی خواہشاتن کُن بُلاوان آسہِ۔ بدعتیس نِش ٲسۍزیو نہٕ علم رٹان کینٛہہ۔ کٔژ گٔے؟ زٕ۔ یاد تھٲیِو، نہ ٲسۍزیو رٹان بیوقوفس نِش، نہ ٲسۍزیو رٹان بدعتیس نِش۔ ترٛیٚیِم، ورجل معروف بالکذب فی احادیث الناس، یُس وَدِ آسہِ، یُس لُکن آسہِ اَپُز وَنان، اگر سُہ پیٖرِس کھسہِ، تٔمۍ سُنٛد واز تہٕ تٔمۍ سُنٛد علم گژھِ نہٕ رٹُن کینٛہہ۔ یُس نہٕ لُکن اَپزِس منٛز آسہِ بچاونٕچ کوٗشِش کران، سُہ کیٛاہ وٕچھِ پاس و لحاظ فرمانِ محمد رسول اللہ۔ اَپزٲرِس نِش ٲسۍزیو نہٕ علم رٹان۔ کٔژ گٔے؟ گٔے ترٛےٚ۔ ژوٗرِم، وصالح عابد فاضل اذا كان لا يحفظ ما يحدث به۔ اگر کانٛہہ صالح تہِ آسہِ، کتھ تھٲیزیو، یہِ چھُ امام مالک سُنٛد، صالح تہِ آسہِ، عابد تہِ آسہِ، فاضل تہِ آسہِ، پرہیزگار تہِ آسہِ، مگر ییٚلہِ یوٚتتھس آسہِ کھسان، أمِس آسہِ نہٕ پتہٕے بہٕ کیٛاہ چھُس ونان۔ أمِس آسہِ نہٕ پتہٕے بہٕ کیٛاہ چھُس۔ أمۍ سٕنٛز کتھ آسہِ نہٕ نہ بخاریَس سۭتۍ رلان، نہ مسلمس سۭتۍ رلان، نہ ترمذیَس سۭتۍ رلان، نہ ابن ماجہس سۭتۍ رلان۔ یہِ آسہِ سُنی سُنایی، بنی بنایی کتھن پٮ۪ٹھ لُکن ہُنٛد مال پانس کُن پھیران۔ یُس نہٕ ایتھنٹک کتھ آسہِ ونان، یُس نہٕ قرآن آسہِ ونان، یُس نہٕ حدیث آسہِ ونان، اگر سُہ بظٲہِر صالح تہِ آسہِ، بظٲہِر پرہیزگار تہِ آسہِ، بظٲہِر پننِس پانس عالم ونن وول تہِ آسہِ، مگر تٔمِس نِش ٲسۍزیو نہٕ علم رٹان۔ یِمن ژورن نِش ٲسۍزیو بچان۔ امہِ پتہٕ ٲسۍزیو علم رٹان تٔمِس نِش یُس قرآن مجید آسہِ ونان، یُس حدیث رسول آسہِ ونان صلی اللہ علیہ وسلم، یُس اقوال سلف الصالح آسہِ ونان۔ یِہوٚے چھُ تُہنٛدِ تہٕ میانہِ کامیٲبی ہُنٛد راز۔ مےٚ اوس وعدٕ کوٚرمُت، بہٕ ونہو تۄہہِ علم کیٛاہ گوٚو، علم کمن نِش چھُ رٹُن۔ مےٚ کٔر پنٕنۍ حق ادایگی، مےٚ ترٛوو تۄہہِ نِش یہِ امانت، وۄنۍ چھُ تۄہہِ تام، تُہۍ کوٗتاہ کٔرِو اتھ پٮ۪ٹھ عمل۔ میڈیا چھُ، لُکھ کوٗتاہ کرن اتھ پٮ۪ٹھ عمل، یہِ ؤنۍزیو نہٕ مولوین ڈٲلۍ، مولویو کٔرۍ خراب۔ نہ، تٔمۍ سٕے نِش رٔٹزیو علم یُس ونان آسہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔